اسلام علیکم دوستو مےٚ چھُ مےٚ تُہۍ سٲری چھِ ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو تۄہہِ سارنٕے چھُ معلوٗم کہِ آز صُبحٲے مِلے بڈگام ڈِسٹرک کِس أکِس ایریاہَس منٛز اکھ لاش اکھ دوستو اکھ 45 مٔہنیوٗ تٔمِس ٲس فٲج دِتھ أکِس کُلِس کُن دوستو تٔمِس کیاہ دٔلیٖل چھِ گٔمٕژ یا تٔمِس سۭتۍ کُس واقع چھُ آمُت پیش دوستو یتھ ویٖڈیوَس منٛز کرو أسۍ تٔتھۍ رِلیٹِڈ کتھ دوستو گۄڈٕ اگر نہٕ تُہۍ میٲنۍ چینل سبسکرایب چھِ کٔرمٕژ کینٛہہ تیٚلہِ کٔرِو مہربٲنی کٔرِتھ سبسکرایب اگر تُہۍ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تیٚلہِ کٔرِو پٮ۪ٹھ کَنۍ فالو دوستو بیٚیہِ ترٛٲیِو تُہۍ یتھ ویٖڈیوَس پٮ۪ٹھ نظر پتہٕ کرو أسۍ باقٕے کتھ ویٖڈیو وٕچھ زیو سورُے مسلہٕ حظ چھُ سورُے مٔنِتھ اَنان یی کہِ أمِس یِم أمۍ سٕنٛدۍ پونٛسہٕ یِم چھِ دۄن محلن ہِنٛدۍ اکھ قرض اوس أمِس بۄنہٕ کَنہِ تہٕ تَتہِ چھِ کیٛاہ تام أکۍ سٕنٛدۍ 7 لَچھ بیٚکہِ سٕنٛدۍ 3 لَچھ بیٚکہِ سٕنٛدۍ 2.5 لَچھ سُہ ژوٚٹ پَتہٕ ییٚتہِ برادٔری تِمو دوٚپ تِمن تُہۍ گٔژھِو پانے یہِ گژھِ پانے یِم موقعہٕ قرض دار أمِس پٮ۪ٹھ کھٲلِکھ یِمن یہِ منٛزٕ پھسووُکھ تِم حظ چھِ 7 لَچھ تہٕ 20 ساس شاید ژَمان تِموٕے 7 لَچھو 20 ساسو سۭتۍ آو یہِ انڈر پیشنٹ أمِس ٲسۍ أسۍ کران واریاہ کوٗشِش ژٕ مےٚ ٹٮ۪نشن وٮ۪نشن کِہینۍ خۄدا کرِ سہل عدالتس منٛز تہِ چھُ کیس تھانس منٛز تہِ چھِ أسۍ گٔمٕتۍ پتہٕ حظ ٲسۍ أمِس قرض دار کران فون یہِ اوس کران ہُمِس تٔمۍ حظ ووٚن أمِس وقتہٕ موقعس پٮ۪ٹھ دوٚپمَس ییٚلہِ ژےٚ جانہِ مانس پٮ۪ٹھ ہٲیِکھ اظہار تِتہِ ووٚننَس بیٚیہِ ووٚنُس دوٚپمَس تھانس پٮ۪ٹھ گژھِ ایس ایچ اووَس سۭتۍ کرناو مےٚ کَتھ توٚت ٲسۍ واتان تَتہِ اوس کران سُچی بنٛد یَتھ بارس منٛز ییٚمِس أمۍ لیکھ تہِ کَجہِ واریاہ لَٹہِ تہٕ مسلہٕ حظ گوٚو یِہوے أمِس آو قرضُک دباو مگر پَنُن قرض چھُنہٕ أمِس اَتھ منٛز ٹوٹل حظ کِہیٖنۍ یہِ چھُ پانہٕ فِٹ فاٹ یہِ آسہِ نہٕ لگ بگ داران ییٚتٮ۪تھ کٲنٛسہِ کینٛہہ یہِ چھُ قرض یِہوے گٲوَن حظ یِم یور نِیَکھ یِہوے پھسووُکھ اَتھ مَزَس آز راتھ ییٚلہِ شامَس ووت ٹایم شوٚنٛگ یہِ بَتہٕ کھیوٚن اَصٕل پٲٹھۍ صُبحٲے درٛاو نٮ۪مازِ اورٕ حظ آو اَسہِ نَفر اَکھ تٔمۍ کٔر کرٛیکھ ییٚتٮ۪تھ مقبر پٮ۪ٹھٕے أمِس چھُ مقبرسٕے منٛز حظ پانَس روٚٹمُت چھُکھ یہِ مقبرسٕے منٛز کیٛاہ پَتہ چھُ تہِ چھُنہٕ اَسہِ پَتہ کینٛہہ کیٛاہ دٔلیٖل چھِ مسجِد چھِ وَتھ اَپٲرۍ تہِ تہٕ یَپٲرۍ تہِ یہِ درٛاو نٮ۪ماز پَرنہِ تہٕ اَسہِ کٔر نَفرَن کرٛیکھ دوٚپمُت پھَلٲنِس چھِ یِتھ کٔنٮ۪تھ کُلِس پٮ۪ٹھ اَبیزان یہِ حظ میٛانٮ۪ن نظرَن منٛز اَتھ منٛز حظ چھِ تقریٖباً 7-8 نَفر اَتھ منٛز کٔر 3 زیادٕ تہِ زیادٕ یِمو أسۍ تہِ دوستو یُس زَن تُہۍ ویٖڈیو وٕچھوٕ اَتھ ویٖڈیوَس منٛز چھُ یہِ نَفر وَنان یُس نَفر گُزریو تٔمِس اوس قرض واریاہ اَوَے دِژ تٔمۍ پنٛنِس پانَس فٲسۍ مگر دوستو یہِ چھُ سۭتۍ سۭتۍ یہِ تہِ وَنان یُس زَن سُہ نَفر اوس تٔمِس اوس نہٕ سُہ پَنُن قرض کینٛہہ بلکہِ آو سُہ پھسانہٕ دوستو تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز سوٗزِو تُہۍ کومٮ۪نٛٹ سٮ۪کشَنَس منٛز اُمید چھَم تۄہہِ آسہِ ویٖڈیو پَسنٛد آمُت یَتھ ویٖڈیوَس منٛز گوٚو یہِ تُہۍ دِی اِجازت اللہ حافِظ